بسم الله الرحمن الرحيم. معزز و مکرم علماء کرام، بتخصیص امام صاحب بقعہ عالیہ و محترم مولانا تجمل اسلام قادری، دیگر تشریف فرما علماء کرام، دوٗر و نزدیک علاقو پٮ۪ٹھ مندوبین، سامعین، حاضرین، ناظرین، انتظامیہ، اراکین انتظامیہ، معززین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، وعلى آله وصحبه الكرام الأجمعين. أما بعد، قال الله تبارك وتعالى في الكتاب المبين: أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. صراط الذين أنعمت عليهم. صدق الله مولانا العظيم وبلغنا وصدقنا رسوله النبي الأمين مكين طيب طاهر صادق بشير نذير سراج منير ورءوف رحيم. إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. مولاي صل وسلم دائما وأبدا على حبيبك خير الخلق كلهم، محمد سيد الكونين والثقلين والفريقين من عرب ومن عجم. هو الحبيب الذي ترجى شفاعته لكل هول من الأهوال مقتحم. يا رب بالمصطفى بلغ مقاصدنا واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم، واغفر لنا ما مضى يا واسع الكرم. یہ بھی میری ہو سنگ در تمہارا یا، یہ بھی میری ہو سنگ در۔ یہی ہے ایک جینے کا سہارا یا، یہی ہے ایک جینے کا سہارا یا۔ کٔرِو نا اکھ نظر یتھ زارس یا رسول، کٔرِو نا نظر یتھ حال۔ غریبس نوتھ وانس ناب کارس۔ غریبس نوتھ وانس ناب کارس یا۔ مےٚ چھُے نا حال گوٚمُت لول، چانے چھُم جگر پھٹنس ززُر ژھُنُم مےٚ ہجرن نو بہارس یا۔ ندامت ہے گناہوں پر مگر نازاں ہوں قسمت پر، میرے ہاتھوں میں ہے دامن تمہارا یا، میرے ہاتھوں میں ہے دامن تمہارا۔ نہ دنیا کی مجھے خواہش، نہ عقبیٰ کی تمنا، مجھے اپنا بنا لیجیے خدارا یا۔ بروزِ حشر میرے اس کہے کی لاج رکھ لینا، تمہارا ہوں، تمہارا ہوں، تمہارا یا، تمہارا۔ تمہارا، تمہارا ہوں، تمہارا یا۔ یہی ہے ایک جینے کا۔ یہی ہے ایک جینے کا۔ اللهم يا أكرم الأكرمين، أعز الإسلام والمسلمين، أعز الإسلام والمسلمين. اللهم أرنا الحقائق يا ربنا، توفنا في الدنيا والآخرة، يا ذا الجلال والإكرام. طهر قلوبنا من النفاق والرياء، ولساننا من الغش، وعيوننا من الخيانة، يا ذا الجلال والإكرام، يا ذا الجلال والإكرام. آز چھُ حضور شیخ بابا داوود المعروف بتمالہِ صٲبٕنۍ عُرسٕچ آمد، ییٚمہِ کِنۍ تۄہہِ انشاءاللہ یِنہٕ وٲلِس وقتس منٛز چھو تۄہہِ سۄ مُبارک تہٕ مُقدس تقریٖباتن ہُنٛد سنٛز آسان۔ اَمی عنوانہٕ فرمو محترم مولانا تجمل الاسلام صٲب، یِم تۄہہِ خطیب تہِ چھِ، یِہِنٛد عقیدت احترام تُہنٛدٮ۪ن دِلن منٛز چھُ، اللہ تعالیٰ تھٲوِن یہِ احترام تا قیامت موجود۔ تُہۍ سٲری چھِو أکِس ولی کٲمل، ییٚمۍ سُنٛد ڈنٛکہٕ سٲرسٕے کٔشیٖرِ منٛز چھُ، تُہنٛدِس بقعہ عالیَس منٛز تشریٖف تھٲوِتھ، ییٚمِس عرفِ عامس منٛز شیخ داوود تہِ چھِ فرماوان، لُکھ وَنان، تہٕ مگر عموٗمی یُس زَن اُہُنٛد مُبارک ناو چھُ کٲشرٮ۪ن ہٕنٛدٮ۪ن زٮ۪وَن پٮ۪ٹھ، أمِس چھِ وَنان بتہٕ مٲلۍ صٲب۔ یہِ چھُ اعزاز اَمہِ چیٖزُک کہِ پروردگار عالمین سُنٛد قرآن مقدس، حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ متعدد احادیث چھِ اَمہِ کتھِ ہٕنٛز غمٲزی کران، یعنی پرچار کران، عقیدتن تُہنٛدٮ۪ن دِلن تہٕ سانٮ۪ن دِلن رنٛزناوان اَمہِ چیٖزٕ سۭتۍ۔ دُنیاہس منٛز ہسا ہیٚکہِ ہر انسان نامراد گٔژھِتھ۔ کوئی بھی انسان دنیا میں آئے، وہ کوئی بھی کام کرے، اس کی جو سعی ہے، جو کوشش ہے، جو کام ہے اس کا، کسی بھی اعتبار سے اس میں نامراد ہونا اس کے امکانات میں ہے، یعنی ایک ممکن ہے۔ لیکن ولی کٲملس پتہٕ پتہٕ پٔکِتھ یا ولی کٲمل سُنٛد دامن رٹُن یا ولی کٲمل سٕنٛدِس بُکس پٮ۪ٹھ یِتھ پروردگار خۄش کرُن، پروردگار سٕنٛز رضا حٲصِل کرٕنۍ چھِ، 1% تہِ چھُنہٕ اتھ منٛز گُمانہِ نا امکٲنی۔ یعنی پروردگار سُنٛد ولی سُنٛد دامن روٚٹ انسانن، ؤلیس پتہٕ پتہٕ پوٚک، نامۂ اعمال یِتھۍ تہِ آسن انسانس، اعمال کسی بھی قسم کے ہو، لیکن ولی کا دامن اگر آپ، ولی کے قریب اگر آپ ہو گئے، اگر اللہ نے آپ توفیق دیا کہ آپ اولیاء والوں میں سے ہو گئے، ولیوں کے پیچھے پیچھے چلنے والے ہو گئے، صادقین کے قرب والے ہو گئے، تو یہ بات یاد رکھنا، کتاب و سنت غمازی ہے اس کی، کہ جس دن تمہارے دل میں یہ خیال آئے، تمہاری عقل میں یہ خیال آئے کہ تم ولیوں کے پیچھے چلنے والے ہو گئے، اس دن سے لے کر آپ یاد رکھنا، ہمارے تمہارے اعمال سیدھے کرنا ہمارا کام نہیں، یہ خود بخود سیدھے ہو جاتے ہیں۔ یعنی کہ ؤلیَس پتہٕ پتہٕ پکنہٕ سۭتۍ، ؤلی سُنٛد خیال کرنہٕ سۭتۍ، ؤلی سُنٛد سونٛچنہٕ سۭتۍ، پھر ؤلیَس قریب یِنہٕ سۭتۍ، ؤلیَس پتہٕ پتہٕ پکنہٕ سۭتۍ، بتہٕ مٲلۍ صٲبُن دامانہِ مبارک رٹنہٕ سۭتۍ، بتہٕ مٲلۍ صٲبس نِش یِنہٕ سۭتۍ، بتہٕ مٲلۍ سُنٛد خیال کرُن، تصور کرُن، تعریف کرٕنۍ، تٕہنٛدۍ قصیدٕ پرٕنۍ، ہاں، تٕہنٛدۍ تعریف کرٕنۍ۔ جس دن سے آپ نے شروع کیا، آپ سمجھ لینا، یہِ چھَنہٕ ژےٚ پنٕنۍ کانٛہہ کٲرِستٲنی، یہِ چھَنہٕ چٲنۍ تہٕ میٛٲنۍ تگن گٔری کینٛہہ، یہِ چھُ وما توفیقی الا باللہ، یہِ چھُ یصلح لکم اعمالکمس پٮ۪ٹھ مبنی۔ جس دن تمہیں ولی کے در کی، گھر کی، نام کی توفیق مل گئی، سمجھ لینا خدا کی عطا تیرے ساتھ ہو گئی، عطا تیرے ساتھ ہو گئی۔ وقت نہیں ہے، میں اس پر کلام کرتا، کہتا کہ خدا یس رنزناوان چھُ، خدا یس یٲری چھُ کران، عنایت چھُ کران، فضل چھُ کران، تٔمِس چھُ اللہ تعالیٰ ؤلین ہٕنٛدِ دروازُک، درُک، اللہ اکبر، ؤلین ہٕنٛدِ گرُک، ؤلین ہٕنٛدِ دامنُک طلبگار بناوان۔ ؤنِو، تۄہہِ منٛز کُس کُس چھُ ولی کٲملن ہُنٛد طلبگار؟ اس لیے گژھِ یہِ شک شبہات ذہنو منٛز کڑُن۔ کیا یُس لمحہ یُس ولی کٲملس پتہٕ پتہٕ دِمو؟ أکۍ نفرن کوٚر سوال، منصور حلاج سٕنٛدٮ۪ن ملفوظاتن منٛز چھُ بڑیو بڑیو ولی کٲملو لیوٗکھمُت۔ تٔمۍ أکۍ کوٚر سوال تٔمِس، دوٚپنس، حضرت، خانہ کعبس منٛز نفل نماز پرنہٕ کھۄتہٕ کۄس چھِ افضل عبادت؟ دوٚپنس، عبادت چھنہٕ اتھ برابر کینٛہہ۔ ژھارنُک چھُ امہِ بغٲر تہِ بیٛاکھ طریٖقہٕ۔ دوٚپنس، کیٛاہ؟ دوٚپنس، اگر انسانس پروردگار سُنٛد ولی یا نبی رٲضۍ تگہِ کرُن تِتھِس لمحاتس منٛز، یعنی کہ یہ اس چیز کی عکاسی ہے کہ یتھ مولانا رومن چھُ ووٚنمُت، یک زمانے صحبت با بہتر از صد سالہ در۔ امیُک مطلب چھُنہٕ یہِ کینٛہہ کہ نفل نماز چھنہٕ پرنی، پڑھیں، لیکن کیا خبر کہ تمہاری نفل پڑھ کے، فرض پڑھ کے، سنت پڑھ کے دل میں ریا موجود ہو، تکبر موجود ہو، افلاس توحید موجود ہو، وہ ایسی اعمال تمہارے نفل اور فرض کے ساتھ، حج کے ساتھ بھی ہو کہ خدا نے حج آپ کا لیا اور منہ پہ مار دیا، خدا بچائے۔ عمرہ روٚٹُن تہٕ واپس چھوٚکُن، نماز رٔٹٕن تہٕ واپس چھوٚکُن، ماہ رمضان روٚٹُن تہٕ واپس چھوٚکُن۔ لیکن ایک ایسا در، ایک ایسا گھر جدھر اصحاب کہف کا کتا بھی آوے، کتا بھی آوے، لیکن اس حالت میں آوے کہ اس کے دل میں خیال ہو کہ یہ خدا کا ولی ہے، خدا کا ولی ہے۔ قرآنن کٔر عکٲسی 28 آیہ کریمن منٛز۔ دوٚپُن، اب نامراد ہونا تو ممکن ہی نہیں، ممکن ہی نہیں نامراد ہونا۔ اوے چھِ یہِ سٲرٕے جماعت، یتھ أسۍ ونان چھِ اہل سنت یا اعتقٲدۍ لُکھ، مبنی پننِس عقیدس أتھۍ پٮ۪ٹھ۔ أسۍ چھِ مانان ولی چھِنہٕ، نعوذ باللہ، خدا، بڑٕ ؤنِو، ولی چھِنہٕ۔ لیکن یتھ تُہۍ غیر اللہ چھِو ونان، سُہ غیر اللہ چھُنہٕ کینٛہہ۔ ولی گوٚو ولی اللہ، خدا سُنٛد دوست۔ یُس دوست چھُ آسان، سُہ چھُنہٕ من دون اللہ تہِ آسان، اللہ اکبر، سُہ چھُنہٕ عین اللہ تہِ آسان، خداے تہِ آسان، نعوذ باللہ، کینٛہہ۔ لیکن خداے سُنٛد دوست یُس آو، تو سمجھ لینا، خدا کے دوست کے اندر دوستی ہی اس بنیاد پر ہے، وہ خدا کا دوست ہے، وہ خدا کا دوست ہے۔ اب دو باتیں ہیں۔ پروردگارن فرمو قرآن عظیمس منٛز، دوٚپُن، اهدنا الصراط المستقيم۔ کیا بولیے؟ اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم۔ دوٚپُن، مےٚ ٲسِو عبادتُک مغز چھُ قرآن مجیدُک، یِہوٚے سورہ شریف یَتھ الحمد شریف چھِ وَنان۔ دوٚپُن، مےٚ ٲسِو دعا منٛگان، تۄہہِ کیٛاہ چھُو ضوٚرَتھ سٲرٕے نماز پٔرِتھ، تُہۍ ٲسِو گۄڈَے وَنان۔ ہم نماز کے بعد بھی دعا مانگتے ہیں نا، وہ بھی اچھی بات ہے۔ لیکن نماز چھِ پروردگارس تہٕ بندس درمیان اکھ گفتگو، کلام اکھ۔ العبد یناجی فی الصلاۃ، وہ ادھر سے کلام کرتا ہے، ادھر سے خدا کلام فرماتا ہے۔ یِم چھِ زٕ طریٖقہٕ۔ یُتھُے یہِ آو امام صٲب وُنی کَمہِ خٲطرٕ، مسجدِ منٛز کیٛاہ کرنہٕ خٲطرٕ؟ امام اعظم صٲبس پرٛژھُکھ توے، حضرت، أسۍ کیٛازِ پرو نہٕ الحمد شریف قرأتس منٛز؟ تٔمۍ فرموو، یہِ چھَنہٕ شایان شان۔ پروردگارس سۭتۍ چھُ کلام کرُن، اَکُے نفر کٔرِوُن تُہۍ مقرر یُس تٔمِس تُہٕنٛدۍ حالات ونہِ۔ یہِ شوٗبہِ نہٕ کینٛہہ، سٲری ونن پننہِ طریٖقہٕ۔ اگرچہِ اتھ چھِ علمی جواب واریاہ چیٖز، لیکن میون مقصد چھُ ونُن کہِ امام صٲب کس سۭتۍ کرِ وۄنۍ کتھ؟ تُہنٛدِ بدل نمایندگی کس سۭتۍ؟ پروردگارس ونہِ کلام۔ تُہنٛز تہٕ پنٕنۍ اُمتٕچ نمایندگی کران چھُ امام صٲب کس سۭتۍ؟ جب یہ خدا سے بات کرتا ہے۔ اب یہ بھی حدیث ہے، یتھ حدیث احسان چھِ ونان، وہ ایک وقت اس پر یہ بھی آ جائے جب وہ احسان کے اس درجے پہ چلا جائے گا، پہلے تو وہ اس کو دیکھ نہیں سکتا، لیکن ایک درجہ آتا ہے کہ یورٕ وُچھ تٔمِس، اورٕ چھُ وُچھان سُہ۔ لیکن یہ بھی احسان کا ایک درجہ ہے، اس میں وقت لگتا ہے۔ یہ حدیث ہے صحیح بخاری۔ ییٖتِس کالس یہِ تتھ درجس واتہِ، تیٖتِس کالس چھُ یہِ کلام پنُن کس سۭتۍ کران؟ یہِ چھُ دۄن چیٖزن پٮ۪ٹھ مبنی۔ اہن حظ، ژٕ چھُکھ اشتہار کڑان، دپان چھُکھ، ہے، یُس میٲنِس دُکانس پٮ۪ٹھ یی، تٔمِس ہسا چھِ دِنۍ 300 رۄپیہِ، 500 رۄپیہِ، 1000 رۄپیہِ۔ اتھ بدل ہسا دِمہٕ بہٕ تٔمِس فلٲنۍ فلٲنۍ چیٖز۔ یہِ چھُ اشتہارس منٛز۔ پروردگار چھُ اناؤنسمنٹ کرناوان، ول سا ہے میانہِ نمازِ خٲطرٕ۔ پروردگار، ژٕ کیٛاہ دِکھ امہِ نمازِ بدل اسہِ؟ دوٚپُن، بہٕ ہیٚچھناوتھ ژٕ یورے، ژےٚ کیٛاہ چھُے مےٚ منٛگُن تہٕ بہٕ کیٛاہ دِمے۔ دوٚپُن، گۄڈٕ کٔرۍزٮ۪م خۄش، دٔپۍزٮ۪م الحمد، گۄڈٕ پٔرۍزٮ۪م ثنا، دٔپۍزٮ۪م سبحانک اللہم، ؤنِو بڑِ بڑِ، وتبارک وتعالی ولا الہ۔ ییٚلہِ یِم یتھ منٛز سٲری تعریف چھِ مۄکلاوکھ کٔرِتھ، ایسا حمد کا لفظ، ایسے تعریفوں کے لفظ ایجاد ہی نہیں ہوئے۔ ییٚلہِ یِم مۄکلاوکھ کٔرِتھ، اعوذ باللہ پٔرۍزِ، بسم اللہ پٔرۍزِ، پتہٕ دٔپۍزِ مےٚ الحمدللہ رب العالمین۔ دٔپۍزِ حمد اے پروردگار چٲنۍ، تِکیٛازِ ژٕ چھُکھ عالمیٖنن ہُنٛد پالن وول۔ الرحمن الرحیم۔ بولیے۔ ژٕ چھُکھ رحمان تہِ، رحیم تہِ۔ رحمان الرحیم، مہربان، مہربان، باوجود یہِ کہِ گۄناہ کرنہٕ پتہٕ تہِ سُہ رحیمی پٮ۪ٹھ۔ اگر تۄہہِ منٛز کانٛہہ آسہِ مُلٲزِم پننہِ محکمُک، اگر سُہ محکمہٕ کِس کُنہِ چیٖزس کرِ ادلہٕ بدل یا نافرمٲنی کرِ، دوٚیمہِ دۄہ تھاو نہ سا۔ مگر خالقِ کائنات چھُ بندس پننِس گۄناہ کرنہٕ باوجود تہِ رزقُک دروازٕ بند کران۔ تٔمِس پٮ۪ٹھ چھُنہٕ موت طٲری تَمہِ وِزِ کران۔ تٔمِس چھُ وۄتھنہٕ دِوان، تٔمِس چھُ شۄنٛگنہٕ دِوان، تٔمِس چھُ کھٮ۪نہٕ دِوان، تٔمِس چھُ چٮ۪نہٕ دِوان۔ تٔمِس، بندہ، تو سمجھتا ہے مجھے خبر نہیں؟ مجھے خبر ہے۔ ان اللہ علی کل شیء محیط۔ مجھے تو خبر ہے، میں دیکھ رہا ہوں، لیکن اس کے بعد بھی میں تمہیں عطا کر رہا ہوں اس بنیاد پر کہ تو میرا بندہ ہے۔ حضور علیہ الصلوۃ والسلام ییٚلہِ حدیث بیان کوٚر، رشتہ عبد و معبود، فرمووُکھ، تۄہہِ چھوا میانیو صحابہ صٲبو خبر کیٛاہ حض؟ فرمونکھ، ہتس ماجن ہُنٛد محبت کرو جمع، تمہِ کھۄتہٕ چھِ زیادٕ کران خدا تۄہہِ سۭتۍ۔ اکھ موج کوٗت محبت چھِ کران؟ سوچیے، سوچیے، موج چھِ کرٛہن ماز کڑان بچہِ سٕنٛدِ خٲطرٕ، دِیا؟ لیکن 100 ماؤں کی محبت کو جمع کیا جائے، اس سے زیادہ محبت، یہ حضور نے فرمایا، اللہ بندے سے کرتا۔ اوے چھُ نیٚچوٗ یِوان غلطی کٔرِتھ ماجہِ نِش، مگر بتہٕ چھَس نہٕ بنٛد کران۔ باوجوٗد مول چھُس ونان، أمِس دیٖزِ نہٕ میون گرٕ اژنہٕ، کھٮ۪ن چٮ۪ن دیٖزٮ۪س نہٕ کینٛہہ، مگر یہِ چھُ ژوٗرِ ژوٗرِ نِوان کٲنٛسہِ نتہٕ کٲنٛسہِ اَتھِ دِوان أمِس، تِکیٛازِ أمِس چھِ شفقت مٲلۍ سٕنٛدِ کھۄتہٕ ستھ درجہِ زیادٕ۔ کٔمِس متعلق؟ بچس متعلق۔ اب یہ سات درجے ہی ہے نا، کتنے درجے؟ بولو نوجوانو۔ ادھر آپ کا یہ ہے کہ یہ سات درجے أمۍ سُنٛد سُہ محبت چھُ، حضورو فرمو، اگر یہ گئے ناراض تو تیرے لیے جنت نہیں جہنم۔ یِم محبتٕکۍ کر ژٕ 100 درجہِ یِکوَٹہٕ۔ کتہِ 7، پتہٕ ڈبل 14، پتہٕ 28، پتہٕ 36۔ یہ 100 جگہ آپ جمع کریں۔ پھر میرے نبی نے فرمایا، اتنی محبت جمع کرو، اس سے بھی زیادہ محبت اللہ بندے سے کرتا ہے۔ اتھ بنیادس پٮ۪ٹھ چھُنہٕ گۄناہو پتہٕ رزق بنٛد گژھان کینٛہہ، گۄناہو پٮ۪ٹھ تکلیف منٛز پٮ۪وان کینٛہہ، گۄناہو پٮ۪ٹھ تریشہِ دادِ مران کینٛہہ، گۄناہو پتہٕ أمِس ونان کونوا قردة خاسئین کینٛہہ۔ وہ نہیں، یہ نہیں، اسے پھر بھی صبح نصیب ہوتی ہے، اسے پھر بھی صبح نصیب ہوتی ہے۔ کیوں؟ اوے چھِ ونان أمِس الرحمن الرحیم، یِہوٚے گوٚو رحیمی تہٕ رحمٲنی۔ دپان چھُس مالک یوم الدین۔ کیٛاہ؟ تیٚلہ ؤنِو سٲری اَتھٕ تھوٚد تُلِتھ۔ ژٕ چھُکھ قیامتُک مٲلِک۔ روزِ محشرس منٛز ییٚلہِ سٲری اعمال کھُلن، تتہِ تہِ اندِ نہٕ کینٛہہ۔ لیکن اے پروردگار، سُہ قیامت منعقد کرن وول، سُہ قیامت لاگن وول، تمیُک میزان قٲیِم کرن وول، تمیُک عدل کرن وول، ژٕ چھُکھ اے پروردگار۔ اللہ اکبر۔ پتہٕ چھُس ونان، ایاک نعبد، بہٕ چھُسے ژےٚ عبادت کران۔ کیٛاہ؟ بولیے، بولیے۔ بیٚیہِ چھُسے ژےٚ مدد منٛگان، نستعین۔ اکھ چھُسے بہٕ ژےٚ عبادت کران، بیٚیہِ چھُسے ژےٚ مدد منٛگان۔ پروردگار عالمین، بہٕ چھُسے عبادت تہِ ژےٚ کران، بیٚیہِ چھُسے، ییٚلہِ بندن مۄکلو ؤنِتھ، حمد تہِ پٔرنس، رحمان الرحیم تہِ ووٚننس، مالک یوم الدین تہِ ووٚننس، ایاک نعبد، اس پر میرے نبی نے فرمایا، ییٚلہِ جب ادھر پہنچے تو فرمایا، صحابہ صٲبو، خبر چھو اتٮ۪ن کیٛاہ چھُ اللہ تعالیٰ ونان؟ دپان چھُکھ، ییٚلہِ بوزان چھُ پروردگار أمِس بندٕ سٕنٛدۍ یِتھے پٲٹھۍ یِمے تعریٖف، امی انداز۔ پتہٕ چھُ بندن، یِمن فرشتن ونان، فرشتو، گواہ روٗزِو۔ تَلہ مےٚ ؤنِو أمۍ بندن کہِ یہِ بندٕ کیٛاہ ونان؟ پروردگار، ژٕ چھُکھ بوزان سانہِ کھۄتہٕ زیادٕ۔ نہ تُہۍ ؤنِو کیٛاہ ونان؟ أمۍ حض کٔرنے حمد تہِ ژےٚ، رحمان الرحیم تہِ ووٚننے ژےٚ، مالک یوم الدین تہِ ووٚننے ژےٚ، ایاک نعبد و ایاک نستعین تہِ چھُے ژےٚ ونان۔ دپان چھُکھ گواہ روٗزِو، امہِ پتہٕ یہِ مےٚ یہِ منگہِ تی دِمہٕ بہٕ أمِس۔ جو کچھ اس کے بعد مانگے۔ تو جب نماز کے لیے آؤ گے نا، اوے چھُ محبوب العالم ونان پننِس طٲلبس، دپان چھُس، ژےٚ پٔرِتھ واریاہ نماز، آز پر ژٕ مےٚ پٮ۪ٹھ نماز۔ حضرت ٹھیک حض چھُ، لیکن جب اس نے سلام پھیری تو اس نے کہا کہ جب میں نے خدا سے یہ کہا، ایاک نعبد و ایاک نستعین، تو خدا نے مجھے ایسا واپس بتا دیا کہ کیا یقینی طور مجھ سے ہی مدد مانگتے ہو؟ تو میں گر گیا، بے ہوش ہو گیا، گر گیا، زمین پہ گر گیا۔ کہ کبھی بندہ ایسا نہ ہو کہ اسے تکبر ہو جائے عبادت پر۔ یہ کہے، بہٕ چھُس امام، بہٕ چھُس خطیب، بہٕ چھُس مجاور، بہٕ چھُس سجادہ نشین، بہٕ چھُس پانٛژھ وقت نماز پرن وول، بہٕ چھُس خانہ کعبس منٛز بِہِتھ۔ کبھی ایسا نہ کرنا۔ چون تہٕ میون پیٖر دستگیٖر صٲب اوس وتہِ پکان۔ بٔڑۍ بٔڑۍ مبلغین، علماء، واعظین، مقررین، محدثین چھِ پتہٕ پتہٕ پکان۔ غوث پاکس رٲتھ کیُتھ انہِ گوٚٹ چھُ۔ انہِ گٔٹِس منٛز ووٚتھ نفر اکھ، أمۍ دِژ کرٛٮ۪کھ غوث پاکس۔ توجہ چھا؟ لیکن أمۍ سٕنٛز کرٛٮ۪کھ چھِ سارنٕے جانا پہچانا، یعنی کہ أمۍ سٕنٛز آواز چھِ سارنٕے پاے۔ کیٛازِ؟ أمِس اوس عادت، یہِ اوس اولِمہِ شامَے چٮ۪وان شراب، پتہٕ اوس راتس دِوان بغدادس کرٛٮ۪کھ، اس لیے اوس یہِ سارنٕے پاے۔ أمۍ دِژ کرٛٮ۪کھ غوث پاکس۔ دوٚپنس، "ہے رُک اے عبدالقادر جیلانی، رُک۔" یہِ رُکیو۔ غوث پاک رُکیو۔ ہُہ چھُ شراب چٮ۪تھ شراب کِس حالس منٛز۔ اللہ اکبر، اللہ اکبر۔ امہِ پتہٕ کٔرِن ترٛےٚ سوال غوث پاکس۔ اگرچہ واریاہ علماء کرامو یہِ سوال چھِ لیکھمٕتۍ واریاہو طریٖقو، لیکن اکھ معروف طریٖقہٕ چھُ غوث پاکن ہٕنٛدٮ۪ن طٲلبن ہٕنٛدِ ذٔریعہٕ واریاہن کتابن منٛز۔ گۄڈٕنیُک سوال کوٚرُس، دوٚپُس، "عبدالقادر جیلانی رُک۔" غوث پاکس ووٚنُن، "رُک۔" دوٚپنس، "وَن، میون سوال چھُ ارادس پٮ۪ٹھ، ییٚمِس ارادٕ آسہِ۔" دوٚیِم سوال تہِ کوٚرنس مختصر وَنان، تِکیٛازِ وقتٕچ چھِ کٔمی، أتھۍ منٛز گژھِ نتہٕ وقت۔ دوٚیِم تہِ کوٚرنس ارادس پٮ۪ٹھ، ترٛیٚیِم تہِ کوٚرنس ارادس پٮ۪ٹھ۔ اب دو میں سکپ کر رہا ہوں۔ ترٛیٚیِم ووٚن، ییٚلہِ ارادس پٮ۪ٹھ کوٚرنس، غوث پاک ووٚتھ تہٕ یِمو کوٚرُس ننہِ زٔمیٖن پٮ۪ٹھ بغداد چہِ وتہِ پٮ۪ٹھ سجدٕ خۄدایس۔ تو کسی نے غوث پاک سے بعد میں پوچھا، "آپ نے ایسا کیوں کیا؟" دوٚپنس، مےٚ وُچھ یہِ، ییٚلہِ أمۍ ترٛیٚیِم سوال مےٚ ارادس پٮ۪ٹھ وُچھ، بوٗز، أمۍ سٕنٛدِ مطلب اوس أمۍ سٕنٛدِ سوالُک یہِ کہِ اگر کٲنٛسہِ یِنُک آسہِ ارادٕ پروردگارس کُن، تتھ منٛز لگہِ ژیر بندٕ سٕنٛدِ طرفہٕ، یہِ چھُ حدیث احسانُک مطلب، کِنہٕ تتھ منٛز لگہِ ژیر خۄداے سٕنٛدِ طرفہٕ۔ مگر أمۍ سٕنٛدِس سوالس منٛز اوس نہٕ سُہ واضح، لیکن دِلہٕ مٔنٛزۍ کیٛاہ اوس یہِ سونٛچان، مےٚ ٲس تتھ پٮ۪ٹھ نظر۔ اچھا، ژٕ کیٛازِ کوٚرُتھ سجدٕ؟ دوٚپُس، سجدہ تو میں نے اس لیے کیا، کہیں اللہ تعالیٰ مجھے نہ آزماتا ہو اس کے ذریعے سے، کہیں تکبر کے ذرے میرے طرف نہ آ جائیں، تو میں نے کہہ دیا ہے، میرے مولا، اس کا اتنا کہنا تھا کہ پروردگار عالمینہ، کٲنٛسہِ، أمۍ سٕنٛدِ ارادس منٛز اوس یہِ مخفی یہِ کتھ، پروردگار ہیٚکیٛاہ کٲنٛسہِ، اے عبدالقادر جیلانی، چانہِ حالہٕ منٛز وٲلِتھ تہٕ میٲنِس حالس منٛز أنِتھ؟ تو مجھے کپکپی طاری ہوئی، مجھے خشیت طاری ہوئی، تو میں نے سجدہ کر لیا، رب کو سجدہ کر لیا راضی کرنے کے لیے۔ تو مجھے یہ حدیث یاد آئی کہ اے رب، تو کبھی میرے ساتھ ایسا نہیں کرے گا۔ کیوں؟ کہ تو 100 ماؤں کے برابر مجھ سے محبت کرنے والا۔ سن لے، سن لینا، وقت نہیں ہے، وقت نہیں ہے۔ یُتھُے أمِس وَنان چھُ وۄنۍ یہِ فرشتو گواہ روٗزِو، اَمہِ پتہٕ یہِ مےٚ منٛگہِ، تہِ کرس عطا، تہِ کرس۔ یہِ کٔمۍ ووٚن؟ یہِ ووٚن رسوٗلِ کائناتن۔ دوٚپُن، یہِ کُس فرماوان؟ گوٚو، ییٚمہِ وِزِ ژٕ مسجدِ منٛز اکھ مصلی پٮ۪ٹھ کھوٚتُکھ، امامس پتہٕ کنہِ یا امامس بغٲر، تمہِ وِزِ چھُ پروردگار ملکن ژےٚ متعلق کتھ کران۔ یِہوٚے گوٚو نا فاذکرونی۔ ہاے ہاے۔ تمہِ وِزِ چھُ کتھ کران۔ أکِس منٹس سونٛچ ژٕ، ژےٚ گژھی احساس ژٕ کتھ دربارس منٛز چھُکھ بِہِتھ، بہٕ کس دربارس منٛز چھُس بِہِتھ۔ ییٚمہِ وِزِ ژٕ نماز لاگکھ تہٕ یِم آیتہٕ پرکھ، پروردگار ییٚمہِ وِزِ ونان آسہِ فرشتن، فرشتو، یہِ امہِ پتہٕ مےٚ یہِ ونہِ، تہِ کرس عطا۔ اوے ووٚتھ سورہ فاتحہ۔ اب میں آپ کو اس کے باطنی کے کچھ وجوہتیں بتاتا ہوں۔ سورہ فاتحہ حضورو کیازِ فرمو، نہ دِتُکھ کٲنٛسہِ یُتھ سورہ، نہ دِن کٲنٛسہِ یُتھ سورہ، دیُت مےٚ یون۔ کیازِ؟ ییٚمِس یہِ فکرِ توٚر، مےٚ کیٛاہ ووٚن، ایاک نعبد و ایاک نستعینس پتہٕ، اگر یہِ اتھ منٛز ونہِ، بقول جنید بغدادی، پروردگار عالمین، عرش والُن ژٕ بۄن، بہٕ چھُس یژھان چون عرش وٕچھُن، یہِ وسہِ ہے عرش بۄن۔ اس کے بعد کیوں خدا کا وعدہ تھا، جو یہ مانگے گا میں دوں گا، جو یہ مانگتا، یہ کہتا میں مرنا نہیں چاہتا ہوں، کبھی مر نہیں سکتا۔ اوے فرمو حضور علیہ الصلوۃ والسلام، بہٕ چھُس اُمتٕچ نُمٲیندگی کران، بحیثیت امام کتٮ۪ن؟ توے چھُ امام نُمٲیندگی کران مسجدِ منٛز۔ اوے ہیٚچھنٲے حضورو أسۍ توے، پروردگارن ہیٚچھنٲے أسۍ توے، تُہۍ کیٛاہ مٔنٛگِو امہِ پتہٕ۔ اوے چھُنہٕ امہِ پتہٕ اورٕ یورٕ منٛگنُک اجازت، توٚتام یوٚتام نماز سپدِ۔ اس کے وہاں تک کوئی کچھ نہیں مانگ سکتا، بیچ میں کچھ نہیں مانگ سکتا۔ کتھ آیا سمجھ؟ یعنی کہ یِم، تُہۍ چھِو نا ونان مجرب آیات یا دعا کیٛاہ گٔے؟ مےٚ وَنہِ کانٛہہ، نہ حظ، مجرب دعا کَمہِ سۭتۍ چھُ گژھان؟ بہٕ دَپَس، الحمد شریف سۭتۍ۔ تَوَے فرمو حضوٗرو، سوائے موت چھُ الحمد شریف ہر چیٖزَس علاج۔ سوائے موت۔ کیٛازِ اَتھ منٛز چھِ تِم الفاظ یِم پروردگارَس بنٛدٕ سُنٛد کلام چھِ کرناوان، بیٚیہِ چھِ فرشتن بوزناوان۔ ییٚلہِ فرشتن چھِ ونان، گواہ روٗزِو، یہِ اَمہِ پتہٕ منٛگٮ۪م تہِ، از آسہِ نا سُے ساتھ، یہِ أسۍ اَمہِ پتہٕ منٛگو تہِ کٔرِن عطا۔ کٔرِو اَتھ نٮ۪بر سٲری، کٔرِو اَتھ نٮ۪بر سٲری۔ اَمہِ پتہٕ چھِس ونان، اهدنا الصراط، وۄنۍ کیٛاہ چھِس منٛگان؟ سیٚز؟ مگر سیٚزِ وَتہِ منٛز تہِ ٲس پرابلم۔ کۄس سیٚز وَتھ؟ اورَے ہیٚچھنٲوِن کۄس وَتھ؟ صراط الذین۔ اے جوانو، کٔڑِو اَتھ نٮ۪بر سٲری۔ صراط الذین انعمت علیہم۔ خدا گوٚژھ فرماوُن اَسہِ، سۄ وَتھ مٔنٛگِو یۄس حجاجن ہٕنٛز، بیت اللہ گژھن واجِنۍ، قرآن مجید پرن واجِنۍ۔ واصبحوا من الساهرین، صبحٲے نِندٕ ؤتھِتھ زارٕ پار کرن والٮ۪ن، سنت تھاون والٮ۪ن ہٕنٛز، سجدٕ کرن واجٮ۪ن ہٕنٛز، ساجدیٖنن ہٕنٛز، راکعیٖنن ہٕنٛز، مصلیٖنن ہٕنٛز، مجاہدیٖنن ہٕنٛز، مدبریٖنن ہٕنٛز، معصومیٖنن ہٕنٛز، نبیَن رسولن ہٕنٛز۔ لیکن سب سے پہلے رب نے نہیں فرمایا، فرمایا، لوگو، مانگ لو، مانگ لو، رستہ میرا مانگ لو۔ لیکن کیا رستہ مانگو؟ صراط الذین انعمت علیہم۔ سۄ وتھا منٛگ یس مےٚ انعام دیُت۔ مےٚ دوٚپُس، پروردگار، کس دیُتُتھ انعام؟ بتہٕ مٲلۍ صٲبس، مخدوٗم صٲبس، دستگیٖر صٲبس۔ دوٚپُن، ان کا رستہ تو مانگ، مانگ لے۔ کیوں؟ سورہ فاتحہ تیرے اور میرے درمیان ایک ایسا معاہدہ ہے، ایک ایسا اکارڈ ہے، جو تو کہتا ہے کہ میں نماز پڑھوں گا، لیکن میں کہتا ہوں تجھے چاہیے کیا؟ تو کہتا ہے کہ مجھے چاہیے یہ، میں نے فرمایا فرشتوں میں دوں گا۔ اب تو کیا کہتا ہے؟ اب ایک ہی بات تو کہنا۔ پروردگار، أسۍ چھِ منگان، اورے ہیٚچھناوان، دپ، أسۍ چھِ منگان، ژےٚ اَکٕے کَتھ کیٛاہ؟ صراط الذین۔ اَسہِ دِ تِمن لوٗکن ہٕنٛز وَتھ، یِمن ژےٚ انعام عطا کوٚرُتھ۔ یِہوٚے چھِ بندگی ہٕنٛز علامت، یِہوٚے چھِ صداقتٕچ علامت۔ اب دنیا کے کسی بھی کتاب کو آپ کھولیے، ہزاروں حدیثیں تمہیں یاد ہو، ہزار قرآن کی آیتیں تم سناؤ، لیکن مہر لگ گئی، بات واضح ہو گئی۔ تیری نماز کا مدار، تیری نماز کا انحصار، تیرا نماز کا لطف و کرم جو تجھے رب نے دیا، وہ ایک ہی بات ہے کہ شروع اللہ کے نام پر ہوا اور اختتام ولی کے در پر ہو گیا۔ آپ رات دن عبادت کریں، لیکن عبادت کا منحصر، عبادت کا نچوڑ یہ نکلتا کہ پروردگار، مےٚ دِ کٲنٛسہِ ولی سُنٛد قدم، مےٚ دِ ولی سُنٛد دامن، مےٚ دِ ولی سٕنٛز وتھ۔ میں حیران ہوں اس بات پر، اتنا واضح اور سیدھا قرآن ہے۔ اس آیت میں اتنی بات بڑی بتائی گئی ہے، اس کے بعد بھی بندہ یہ کہے کہ میانہِ ہدایتُک دروازٕ کتٮ۪ن چھُ؟ میں کہتا ہوں، جہاں ولی کا دروازہ شروع ہوتا ہے، وہاں رب کے ہدایت کا دروازہ کھل جاتا ہے، کھل جاتا ہے۔ أسۍ چھِنہٕ باورٕ آسان گٔمٕتۍ آستانن پٮ۪ٹھ، چھِنہٕ أسۍ نیٚچی ژھانٛڈنہِ یِوان، کورِ منٛگنہِ یِوان۔ أسۍ چھِنہٕ یِوان آستانن پٮ۪ٹھ رزقٕچ ترقی یٲژ ژھانٛڈنہِ کینٛہہ۔ أسۍ چھِنہٕ افلٲسی تہٕ مفلسی غم دوٗر کرنہِ یِوان کینٛہہ۔ بوٗزِو ہا بتہٕ مالٮ۪ن صٲبُت یِتھ تجمل صٲبُن خطاب بوزن والیو، یِم چیٖز چھِ تِم یِم کٲفرس تہِ چھِ میلان، خداے سٕنٛدِس مُنکِرس اِتھیکس تہِ چھِ میلان۔ یِم چھِ تِتھۍ چیٖز یِم پرٛٮ۪تھ کٲنٛسہِ نفرس، چاہے سُہ بُتس نمہِ، چاہے سُہ خدایس نمہِ۔ وہ رزق ہر کس کو ملتا ہے۔ میں تو مائل بکرم ہوں، کوئی سائل ہی نہیں۔ یہ کس کو نہیں ملتے؟ یُس نہٕ تس مانان کیٛاہ، تس چھُنہ رِزق دِوان کینٛہہ؟ ہے، سُہ چھُ کریٖم، سُہ چھُ خدا۔ تُلِو اَتھٕ تھوٚد سٲری نوجوانو۔ کیٛاہ تس چھُنہ دِوان؟ بلکہِ تس چھُ سانہِ کھۄتہٕ بہتر دِوان۔ تس چھُ سانہِ کھۄتہٕ بہتر دِوان۔ لیکن پروردگار، اگر ژٕ أتھۍ چھُکھ مانان کہِ بتہٕ مٲلۍ صٲبنِس دروازس پٮ۪ٹھ، مخدوم صٲبنِس دروازس پٮ۪ٹھ، دستگیر صٲبنِس دروازس پٮ۪ٹھ گٔژھِتھ چھُ بس منحصر شفاعتٕے یوت، منحصر شُرۍ تہٕ کورِ منٛگنہِ یٲژ، منحصر پھلٲنۍ مُشکِل منٛز نٮ۪بر نیرُن۔ نہیں، یہ ان کے در پہ آنا مشکل رستہ ہے۔ تو جسے مشکل سمجھتا ہے، وہ خدا کی بے نیازی پر منحصر ہے۔ ہم نے سمجھا ہی کیا ہے وہ ولی؟ ولایت جہاں سے شروع ہوتا ہے، ولایت جہاں سے شروع ہوگی، وہیں سے مصیبتیں کھڑے ہوتی ہے۔ کس ولی نے سوائے مصیبتوں کے گزارے ہیں ایک لمحے یا ایک پوری زندگی؟ کس ولی نے؟ ہر کٲنٛسہِ ؤلین چھُ أتھۍ منٛز گُزورمُت۔ لیکن ییٚلہِ ژٕ اَتھ دروازس پٮ۪ٹھ آکھ، یُتھ نہٕ أتھۍ یَتھ نیتس پٮ۪ٹھ یِکھ، مےٚ میلہِ اَتہِ یہِ چیٖز، یہِ چیٖز میلی ژےٚ۔ لیکن ادھر سے تو یاد رکھنا، ادھر سے کیا ملا؟ ادھر سے در توحید کھل گیا، در رسالت کھل گیا، در ولایت کھل گئی۔ پھر سارا قرآن تیرے لیے ایسا معجزہ بن جائے گا کہ تو قرآن کی ایک آیت سے تیرے گناہ دھل سکتے ہیں، ختم ہو سکتے ہیں ایک آیت سے۔ ورنہ 1000 بھی پڑھے گا تو کبھی کبھی ایک طرف پڑھو گے تو حضور نے فرمایا، حلقہٕ پٮ۪ٹھ وَسہِ نہٕ بۄن۔ أتھۍ کَتھِ سۭتۍ ہٮ۪مہٕ بہٕ تۄہہِ اجازت، کٔڑِو نوجوانو، بُزرگو اَتھٕ نٮ۪بر سٲری۔ تۄہہِ منٛز کٔمِس کٔمِس آو یہِ سمجھس منٛز بہتر طریٖقہٕ کہِ منحصر، انحصار چھُ پروردگار سٕنٛدِ قربُک ولی سُنٛد دروازٕ آسان۔ سورہ فاتحُک نچوڑ چھُ ولی کٲمل سُنٛد دروازٕ۔ سورہ فاتحُک مقصد چھُ، مغز چھُ ولی کٲمل سُنٛد۔ وۄنۍ پٲیِو یاد حضرت علی سٕنٛز سۄ کتھ، یتھ منٛز تٔمۍ فرموو، یہِ قرآنس منٛز سورُے چھُ، تہِ چھُ سورہ فاتحس اندر۔ سورہ فاتحس اندر۔ یِمو ییٚلہِ صراط المستقیمس وضاحت کٔر، اجازت چھا 2 منٹ حض زیادٕ اگر گژھن؟ نہ، تُہۍ ما کٔرِو پتہٕ انتظامیس روب ووب، ہاں؟ نہ، تُلِو تھوٚد، تُلِو سیوٚد، سٲری تھوٚد۔ 2-3 منٹ چھا اجازت؟ تٔمِس ییٚلہِ صراط المستقیمس وضاحت کٔرٕکھ، تٔمۍ ووٚن صراط المستقیمٕچ وتھ، دوٚپُن مصیبت، تکلیف، پریشٲنین ہٕنٛز وتھ۔ دوٚپُن مگر منحصر چھُ اتھ پٮ۪ٹھ چھُ پروردگار سٕنٛز رضا حٲصِل گژھان، گژھٲنی، نہ گژھٕنۍ چھنہٕ کُنہِ منٛز۔ بس ٲخری مثال نِمہٕ تۄہہِ۔ اگر امام حسین تُلہِ ہے دستِ مبارک تھوٚد کربلس منٛز، دپہِ ہے پروردگارس، میٲنِس بُڈِ بب سُنٛد چھُ یہِ وسیلہٕ، بیٚیہِ ونہِ ہس میانہِ ماجہِ ہٕنٛدٮ۪ن سجدن ہُنٛد چھُ یہِ وسیلہٕ، میانہِ مٲلِس سٕنٛدِ ذوالفقارِ ہُنٛد چھُ یہِ وسیلہٕ، میانٮ۪ن دُعن ہُنٛد چھُ یہِ واسطہٕ۔ یزید تٔمۍ سُنٛد لشکر ژھُنُن ابابیلن ہٕنٛدۍ پٲٹھۍ تل پھِرِتھ۔ ؤنِو، دُعا مانہِ یا خۄدا کِنہٕ کِہیٖنۍ؟ امام حسینن کیٛازِ مونٛگ نہٕ یہِ دُعا؟ وہ ساری زندگی پڑھتا رہا، صراط الذین انعمت علیہم، صراط الذین انعمت علیہم، صراط الذین انعمت علیہم۔ اب اللہ نے اس کی مثال قائم کر دی۔ کہا، آ جاؤ، دیکھو، ساری زندگی اب دیکھ لینا، یزید مٹتا جائے گا، مٹتا جائے گا، مٹتا جائے گا، حسین بڑھتا جائے گا، بڑھتا جائے گا۔ لیکن منحصر ہے کہ رخ وحدت اور رخ رسالت جس کے طرف آ جائے، وہ پھیر نہ جائے اس سے، پھیر نہ جائے رخ ولایت سے۔ اوے چھُ از اَسہِ نصیب کہِ مُشکِلو منٛز تہِ گژھِ نہٕ ترٛاوُن ولی سُنٛد دروازٕ یَلہٕ۔ مُشکِلو منٛز، یہِ چھُنہٕ صرف دُنیاہسٕے منٛز آسان باعث رحمت، اطمینانِ قلب، بلکہِ یہِ چھُ حقیٖقی معنن منٛز رۄب سٕنٛدِ قربُک وجہ۔ کٔڑِو اَتھٕ نٮ۪بر سٲری۔ پروردگارس ونو، پروردگارِ عالمین، ژےٚ فرمووُتھ کہِ یِم صراط الذین انعمت علیہم، صراط الذین انعمت علیہم۔ پروردگار، چٲنۍ انعام وٲلۍ بندٕ چھِ اَسہِ پتہ کٕم چھِ۔ ژےٚ ہُنٛد انعام کٕمن پٮ۪ٹھ گوٚو عطا؟ أسۍ چھِنہٕ یِمن پتہٕ پتہٕ پکان، یِم چھِ نعوذ باللہ سٲنۍ معبوٗد، لیکن أسۍ چھِ اس لیے مانان یِم، یِم چھِ چٲنۍ محبوٗب۔ چٲنۍ محبوٗب بندٕ زٲنِتھ، ژےٚ فرمووُتھ تُہۍ پٔکِو پزیارٮ۪ن پتہٕ پتہٕ، ژےٚ فرمووُتھ تُہۍ پٔکِو ولی کٲملن پتہٕ پتہٕ، ژےٚ فرمووُتھ یِہُنٛد دامن رٔٹِو۔ اب ہم نے پکڑ لیا ہو۔ پروردگار، اسہِ چھِ پنٕنۍ گۄناہ تہِ نظرِ تل، اسہِ چھِ پنٕنۍ حالت مشکل تہِ نظرِ تل۔ اے اکرم الاکرمین خدایہِ، اے ارحم الراحمین خدا، اے مالک و مولا، اے خالق ارض و سما، أسۍ چھِنہٕ عرس اس لیے مناوان، أسۍ یِمو مۄنجہِ پراٹھ کھٮ۪نہٕ خٲطرٕ۔ أسۍ چھِ عرس اس لیے مناوان کہ پروردگار عالمین ژےٚ ہٲوِتھ اَسہِ وَتھ سورہ فاتحس منٛز ؤلین ہٕنٛز، ولی کٲملن ہٕنٛز۔ یِم یِہٕنٛز وَتھ چھِ رَٹان، تِمن چھُکھ نہٕ ژٕ محروم کران، تِمن چھُکھ نہٕ ژٕ واپس لوٹاوان خٲلی۔ آز چھِ أسۍ تہِ آمٕتۍ بتہٕ مٲلۍ صٲبنِس بارگاہہِ منٛز۔ یہِ نیت ہٮ۪تھ، یہِ آرزو ہٮ۪تھ، یہِ تمنا ہٮ۪تھ، پروردگار عالمین ولی کٲملن ہٕنٛدٮ۪ن دروازن پٮ۪ٹھ چھُنہٕ محروم کانٛہہ گژھان۔ از مت کر تہٕ اَسہِ تہِ محروم کینٛہہ۔ یہِ جماعت مہ کرُن محروم کینٛہہ۔ پروردگار عالمین، یس یہِ آرزو تس تہِ کر۔ پروردگارا، یس یُس دود تس بخش دوا، یس یُس مرض تس بخش شفا، یس یُس حاجت تس سُہ کر روا۔ پروردگارا، یہِ سُنیتُک مرکز تھاو قٲیِم۔ پروردگار عالمین، اعتقادس کر بٔڑ یٲری۔ پروردگارا، کٔشیٖرِ ہٕنٛدِس حالس کر رحم۔ پروردگار عالمین، یہِ کووِڈ 19 کر ختم وٕنۍ۔ پروردگار عالمین، یہِ مُضِر مرض مٹاو۔ پروردگارا، امہِ مرض نِش تھاو محفوظ۔ سورُے دُنیا تھاوُن محفوظ۔ سورُے دُنیا تھاوُن محفوظ۔ پروردگار عالمین، منگان چھِ یس دود تس دوا، یس مرض تس شفا، یس حاجت تس روا۔ بخدا چھُ قرآنُک فلسفہٕ یہِ، یُس ولی کٲمل سٕنٛدِس دروازس پٮ۪ٹھ کھڑا گژھِ، سُہ گژھِ نہٕ گۄڈَے تھاوُن دِلس منٛز دعا گژھِ ہا قبوٗل کِنہٕ گژھِ نہٕ۔ گۄڈٕنیُک تاوَن چھُ تٔمۍ سٕنٛدِ خٲطرٕ یِہوٚے۔ نعوذ باللہ من ذالک، بوزیا خدا کِنہٕ کِہیٖنۍ بوزِ۔ گۄڈٕنیُک تاوَن چھُ توحیٖدُک یِہوٚے۔ تِمن گژھِ باسُن ولی سٕنٛدِس دروازس پٮ۪ٹھ، ییٚتہِ چھُ وعدٕ پروردگار سُنٛد، بہٕ کرٕ ییٚتہِ عنایت۔ اگرچہِ مسجدِ منٛز گرِ تہِ چھُ پروردگار بوزان تہٕ عنایت کران، لیکن ولی کٲمل سٕنٛدِس دربارس پٮ۪ٹھ یا دربارِ رسولس منٛز چھُ یہِ وعدٕ، پروردگار چھُ دعا قبوٗل کران۔ پروردگار عالمین، یِم سٲنۍ دعا تِم کر قبوٗل۔ پروردگار عالمین، یِم سٲنۍ دعا تِم کر قبوٗل۔ پروردگار عالمین، یس یہِ مشکل تس تہِ کر حل۔ پروردگارا، یس یُس دود تس تہِ دوا، یس حاجت تس سُہ روا۔ پروردگار عالمین، یہِ انتظامیہ تھاوُن سلامت۔ پروردگار عالمین، یہِ فاؤنڈیشن تھاوُن سلامت۔ کاروان اسلامی تھاوُن آباد۔ کاروان اسلامی جنڈ تھاو بلند۔ پروردگار عالمین، یِم ییٚتہِ خدمت دین کران، تِم تھاوُکھ سلامت۔ یِم نوجوان تشریف تھٲوِتھ، تِم تھاوُکھ سلامت۔ یِم دوٗرِ نزدیٖک بے روزگار آمٕتۍ، تِمن روزگار۔ پروردگارا، تِمن روزگار۔ یِمن ژےٚ سوٗزُتھ روزگار، تِمن وُسعت روز۔ یِم بے اولاد، تِمن اولاد۔ یِم بے اولاد، تِمن اولاد۔ پروردگارا، نوازُکھ پننہِ رحمت سۭتۍ۔ سٲنۍ دِل کر منور، سٲنۍ روح کر منور۔ السلام علیکم ورحمۃ اللہ۔